عزیز بچو السلام علیکم ورحمۃ اللہ. ہم شیڈو پڑھتے ہیں آج اس کا جو باقیہ حصہ ہے, چونکہ فلم وشنو پاتو یوسیو گۄڈنِک یعنی اس پہ سٹاٹ گژھان چھِ گۄڈنِک کینٛہہ گھنٹہٕ گُزارنہٕ پتہٕ فلم حالس منٛز چھُ سیمبو گار یِوان نوٚر ماجہِ سۭتۍ مختلف حوالہٕ پنٛنِس مٲلۍ سٕنٛدِ رول کہِ حوالہٕ مختلف کَتھٕ کَران, تہٕ مٲلۍ أمۍ سٕنٛز چھِ بَڑٕ خاموشی سان آسان أمۍ سٕنٛز یِم کَتھٕ بوزان. مُمکِن چھُ چوٗنٛکہِ خانٛدار سٕنٛز یاد آسہِ ییٚتَس یِوان, تَس سٕنٛز مُختلِف یہِ خیالات آسان تِمَن سَتاوان اور زخمَن آسہِ أسۍ وَنو کہِ نَیہِ سَر آسہِ تِمَن یہِ تازٕ آسان تِم زخم گژھان یِم زخم تَس سٕنٛدۍ جُدٲیی سۭتۍ تِمَن لٔگمٕتۍ ٲسۍ. واے ڈونٛٹ یوٗ سے سَمتھِنٛگ وَدَر أسۍ چھِ ماجہِ دَپان تُہۍ تہِ کٔرِو کَتھ, تُہۍ کیٛازِ چھُو نہٕ کَتھ کَران کینٛہہ, آی ہیو نَتھِنٛگ ٹُو سے تہٕ مُجھے تہٕ کُچھ نہیں کہنا ہے, ڈونٛٹ یوٗ لایک دَ پِکچَر, ژٕ کیٛازِ چھُکھ نہ پِکچَر پَسنٛد کَران کینٛہہ, چھُ ماجہِ وَنان. بہرحال مُمکِن چھُ یہِ آسہِ نہٕ محسوٗس ہیوٚکمُت پنٛنہِ ماجہِ ہُنٛد دُکھ دَرد تکلیٖف یاد برداش یا یہِ سَمجِتھ کینٛہہ. شی ڈِڈنٛٹ آنسَر دَ کوسچَن شی آسکٕڈ. بہرحال سُہ چھُنہٕ أمِس کانٛہہ جواب دِوان کِہیٖنۍ تہٕ پرٛژھان چھُ وُڈ یوٗ لایک ٹُو گو اینٛڈ سی دَ پِکچَر اگین, سُہ کانٛہہ یَژھان بیٚیہِ گژھُن پِکچَر وٕچھِنۍ بیٚیہِ ٹُمارُوس کَل. یَس مَدَر یہِ پاسِبٕل ایوری ڈے ایز لانٛگ ایز دَ پِکچَر شو نا, اگر مُمکِن گوٚو پرٛٮ۪تھ دۄہ گژھٕ بہٕ پِکچَر وٕچھنہِ ییٖتِس کالَس مُمکِن گٔے ییٖتِس کالَس یہِ پِکچَر چَلان روزِ. وِلیوٗ گِو می فور اِنارٕس ایوری ڈے, ژٕ دِکھَم پرٛٮ۪تھ دۄہ ژور ژور آنٕے یَس. وِلیوٗ لیٹ می سی بو دَ شوز ایوری ڈے, ژٕ دِکھَم دۄہَس یہِ دۄنوَے شو, چوٗنٛکہِ دۄہَس منٛز چھِ یِم زٕ شو آسان, اَکھ چھِ دۄہَس آسان بیٛاکھ چھِ راتلہِ آسان, دۄنوَے شو وٕچھنہِ. او نو نو یوٗ کانٛٹ ڈوٗ ڈیٹ, نہ ژٕ ہٮ۪کَکھ نہٕ زٕ شو وٕچھِتھ کینٛہہ. وَٹ ہیپنٕز ٹُو یُوَر لیسنَس, سَپٕز چٲنِس کیٛاہ گژھِ, وونٛٹ یوٗ کَم اینٛڈ سی دَ پِکچَر مَدَر, ژٕ یِکھا موج چھُ وَنان ژٕ دِیہِ تہٕ پِکچَر وٕچھنہِ. نو نو اِمپاسِبٕل, نا یہِ چھُ نامُمکِن. فار اےٚ ویٖک مور, أکِس ہَفتہٕ علاوٕ, تھرٛی اَوٲرٕس اِن اےٚ ڈے, ترٛےٚ دۄہ ترٛےٚ گَنٹہٕ پرٛٮ۪تھ دۄہ, سیمبو لِوڈ اِن ہِز فادٲرٕس کٮ۪مپٔنی, ترٛےٚ گَنٹہٕ چھِ گُزاران مٲلۍ سٕنٛز زِ کَمپٔنی منٛز تِمَن سۭتۍ, اینٛڈ فیلٹ ڈِپرٮ۪س ایٹ دَ اینٛڈ آف ایوری شو, پرٛٮ۪تھ دۄہ ییٚمہِ دۄہ شو مۄکلان چھُ یہِ چھُ واریاہ پریشان تہٕ پراکنٛدٕ گژھان. ایوری ڈے اِٹ واز پاٹِنٛگ فار ہِم, پرٛٮ۪تھ دۄہ گوٚو سُہ تہٕ جُدا ہو را تھا, ہی لانٛگ ٹُو سی ٹاوَن اینٛڈ سی دَ نایٹ شو ٹوٗ, چھُ آسان یہِ بِلکُل اِنتِظارَس آسان واریاہ, ترٛےٚ گَنٹہٕ نایٹٕے گُزاران پنٛنِس مٲلِس بَٹ مَدَر بوتھ ٹوٗ مَچ اٮ۪باوُٹ سکوٗل لٮ۪سنَس, ماجہِ چھِ آسان أمِس یہِ پریشٲنی کہِ أمۍ سُنٛد یُس یہِ تعلیٖمی یہِ معیار چھُ یہِ چھُ گِران, اور تعلیٖم أمۍ سٕنٛز بَچہِ سٕنٛز چھِ تیزی سان مُتٲثر گژھان. ٹایم واز پرٛیشَس, وقت اوس واریاہ قۭمتی, بَد مَدَر ڈِڈ ناٹ سیم رانٛڈٕس ریڈِٹ, مگر موج اوس نہٕ یہِ ہٮ۪کان یہِ بہرحال سَمجِتھ کہِ اِٹ لٮ۪سَن کُڈ ویٹ, سبق ہیٚکہِ نہٕ أمِس اِنتِظار کٔرِتھ کینٛہہ, بَٹ ناٹ فاتھ, سبق ہیٚکہِ أمِس اِنتِظار کٔرِتھ مگر مول ہیٚکِس نہٕ اِنتِظار کٔرِتھ. ہی اِنویٖٹ دوز ہوٗ وایَر سیٖنٛگ دَ پِکچَر ایٹ نایٹ, تہٕ بہرحال اَسہِ چھِ تِمَن پٮ۪ٹھ سَپدان یِم أمِس سۭتۍ تَتھ نایٹ ہِنٛدِس شووَس منٛز گژھان ٲسۍ.